اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ الحمد للہ رب العالمین، اللہم صل علی محمد و آل محمد۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھُ شبِ برات، پگاہ چھُ 15 شعبان المعظم، میلاد جناب امام زمانہ علیہ الصلوۃ والسلام۔ تمام مومنین کی بارگاہ میں مبارکبادی پیش کرتے ہیں۔ آز چھُ ذکر و اذکارُک شب، راتس چھُ شب بیدار روزان، تِکیازِ یہِ رات چھِ شبِ قدر پتہٕ ساروی کھۄتہٕ مقدس رات، یتھ منٛز چھُ زبردست ثواب اعمالن، بیدار روزنس، نماز پرنس۔ تہٕ پگاہ چھُ انشاءاللہ مختلف جاین جلسہٕ جلوس صاحب زمان علیہ الصلوۃ والسلام کہِ تئیں۔ اللہ تعالیٰ کٔرِن سٲنۍ یِم اعمال قبوٗل، اللہ تعالیٰ کٔرِن سانٮ۪ن گۄناہن درگُزر تہٕ اَسہِ کٔرِن بہتریٖن توفیٖق عطا۔ مگر میون اکھ عرض چھُ سٲرسٕے قومس خٲطرٕ زِ آز چھِ لُکھ مقبرن پٮ۪ٹھ گژھان، تَتہِ چھِ چراغاں کران، فاتحہ خوٲنی کران، قرآن شریف پران، سُہ چھُ بہتریٖن چیٖز اکھ، اللہ تعالیٰ کٔرِنۍ قبوٗل۔ مگر ہر کانٛہہ نفر گژھِ پننِس پانس منٛز احساسِ ذمہٕ دٲری کرُن۔ ہر کانٛہہ نفر چھُنہٕ خٲلی قرآن پرُن یا مقبرس پٮ۪ٹھ گژھُن، نہ، ہر کانٛہہ نفر چھُ اللہ تعالیٰ سُنٛد نُمٲیندٕ۔ ہر انسان، ہر مومن چھُ رسول خدا سُنٛد نُمٲیندٕ۔ أمِس چھِ، یِتھ پٲٹھۍ أمِس نماز چھِ وٲجِب، یِتھ پٲٹھۍ أمِس باقٕے فروض دیٖن وٲجِب چھِ، یِتھَے پٲٹھۍ چھُ تَتھ منٛز اَکھ امر بالمعروف نہی عن المنکر۔ اگر یہِ وٕچھِ دٔچھِنۍ کھووٕرۍ خۄداے تہٕ رسوٗل سٕنٛز نافرمٲنی گژھان، یہِ گژھِ کم سے کم گۄڈٕنیتھٕے غمگیٖن گژھُن، گۄڈٕنیتھٕے گژھِ أمِس موٗڈ خراب گژھُن۔ تیٚلہِ چھِ أمِس صفات مومنہٕ سٕنٛدۍ۔ تہٕ سٲنِس معاشرَس منٛز تُہۍ چھِو وٕچھان، ہر جایہِ ییٚمہِ ساتہٕ تہِ کُنہِ جایہِ چھُ برات واتان، اَتہِ چھِ مرد تہٕ زنان اِکوَٹَے آسان گٔمٕتۍ۔ اختلاطِ زن و مرد چھُ ہر جایہِ، تہٕ سُہ چھُنہٕ کانٛہہ فخرٕچ کَتھ کینٛہہ، سُہ چھُ شرمندگی ہٕنٛز کَتھ۔ مگر اَسہِ چھُ تیُتھ معاشرٕ، سٲنِس قومَس منٛز چھِنہٕ لُکھ بہرٲنی اصلٲحی اقدام کرنس۔ واریاہن لُکن چھِ پَے، احساس چھُکھ زِ غلطی چھِ گژھان، مگر تِمن منٛز چھُنہٕ ہٮ۪متھ کِہیٖنۍ، تِمن چھُنہٕ جُرات کِہیٖنۍ۔ تِم کران اصلاحچہِ کامہِ کران، اصلٲحی کتھٕ کران، یا تِتھۍ اقدام کران، ییٚمہِ سۭتۍ اصلٲحی تھوڑا برونٛہہ پہن پکہِ ہا اصلُک نظام۔ تہٕ یِم ہر جایہِ قبرستانن منٛز، مقبرن پٮ۪ٹھ، قبرن پٮ۪ٹھ چھِ آسان بٔرِتھ مرد تہٕ زن۔ نہ، زنن چھُنہٕ اورٕ یُن۔ زن ہیٚکہِ قبرِ پٮ۪ٹھ یِتھ، مگر ییٚمہِ ساتہٕ تٔمۍ تنہٲیی آسہِ، پننٮ۪ن محرم مردن سۭتۍ، کم سے کم أکِس، کم سے کم گژھِ اکھ محرم مرد أکِس مستوٗراتہِ سۭتۍ آسُن، ییٚمہِ ساتہٕ سُہ مقبرس پٮ۪ٹھ یی۔ آز وٕچھِو تُہۍ شب براتس منٛز کیٛاہ چھُ گژھان، رلہٕ مِل چھِ آسان، لوٗٹھ چھِ آسان، کینٛہن جاین چھِ بنگول تہِ ترٛاوان، دورٕ دورٕ چھِ آسان، وۄٹہٕ چھِ آسان، اَسُن گِنٛدُن چھُ آسان۔ یہِ چھُنہٕ احترام۔ اَمہِ سۭتۍ ما آسہِ یِمن، یِم اَسہِ سٲنۍ یِم چھِ گُزریمٕتۍ مرحوٗمیٖن، تِمن ما آسہِ تکلیٖف اَمہِ سۭتۍ گژھان؟ ییٚمہِ ساتہٕ أمۍ سُنٛد وٲرِث آسہِ تِم حرکت کران، ییٚمہِ سۭتۍ شریعت منٛدچھان چھِ۔ اس لیے برائے مہربٲنی مقبرن پنٕنۍ، یُس مول چھُ، صاحبِ اولاد چھُ، صاحبِ اولاد چھُ سُہ باذنِ پروردگار بنیومُت۔ تٔمِس چھُ اللہ تعالیٰ ہن اولاد، أمِس گژھِ پَے آسُن، مےٚ کیٛاہ چھُ اولادَس پٮ۪ٹھ، کِتھ پٲٹھۍ چھُ مےٚ نظام چلاوُن۔ بٔچی گژھِ نہٕ نٮ۪بر نیرنٕے، ییٚمہِ ساتہٕ لُکھ آسن سڑکن پٮ۪ٹھ، ییٚمہِ ساتہٕ لُکھ آسن جمع یا لُکھ آسن مقبرن پٮ۪ٹھ، تَمہِ ساتہٕ چھَنہٕ کوٗر ترٛاوٕنۍ نٮ۪بر۔ یہِ اِنسان چھُنہٕ غٲرت مند، یہِ اِنسان چھُنہٕ دیٖندار، یہِ چھُ بے غٲرت تہٕ بے ایمان نفر۔ ییٚمِس جوان کوٗر آسہِ، وٕنکیٚس یِوان، آز چھُ زیادٕ تاوَن پٮ۪وان، آز چھِ کورٮ۪ن پٮ۪نٛٹ آسان لٲگِتھ۔ مردٕ پَلو زنانہِ خٲطرٕ چھِ حرام۔ تہٕ مَس چھُ یِوان یَلَے وٕچھُن، ڈُپٹہٕ وُپٹہٕ تِمَن سۭتۍ آسان کینٛہہ، سُہ چھُ آسان گَرے صندوٗقَس منٛز۔ مَس چھُ آسان سیوٚدُے یَلہٕ، سُہ چھُ آسان پٔتۍ کِنۍ کَمرَس پٮ۪ٹھ لَٹکان۔ یہِ گژھِ یاد تھاوُن جناب عالی، ییٚمِس مردٕ سٕنٛز بٔچی آسہِ سڑکہِ پٮ۪ٹھ بے پردٕ، تٔمِس آسہِ شریعتُک پردٕ آسہِ تٔمِس کِہیٖنۍ، مطابق شریعت آسہِ تٔمِس حجاب کِہیٖنۍ، اس پر، اس مرد پر، اس کی بیوی پر، اس کے جو بھی اولاد ہے، جو اس حالت سے راضی ہیں، ان پر موسلادھار بارش کی طرح لعنت برستی ہے۔ جب تک وہ بے پردہ رہتے ہیں، تب تک لعنت کنٹینیو برستی رہتی ہے۔ تہٕ یِہِنٛدۍ دُعا کَپٲرۍ گژھن قبوٗل؟ یِم کِتھ پٲٹھۍ روزن محفوٗظ بڑِ بڑِ بٮ۪ماریو نِش، پریشٲنیو نِش، بے برکتیو نِش، نحوست نِش؟ یِمن چھُ نحوست سۭتۍ سۭتۍ، کیازِ یِمو چھُ محمد عربی صلی اللہ علیہ وسلم سٕنٛز شریعت لتہٕ مۄنجہِ کوٚرمُت۔ ساروی کھۄتہٕ بوٚڑ یُس اِشوٗ چھُ دُنیاہَس منٛز، کائناتَس منٛز ساروی کھۄتہٕ بوٚڑ اِشوٗ یُس ڈِسکس چھُ گژھان دُنیاہَس منٛز، وہ ہے جناب زینب کبریٰ کو کوفے والے یزیدی فوج نے بے پردہ کیا۔ سرِ حسین کے جدا ہونے سے زیادہ جو غم ہم مناتے ہیں، وہ علی کی بیٹیوں کی بے پردگی شامیوں کی وجہ سے ہوئی، اور ہم اپنی بیٹیوں کو خود بے پردہ کرتے ہیں۔ یہ انسان چھُ نا شُمرس ہیوٗ۔ یہ آدمی عمرو سعد جیسا ہے جو اپنی بیٹیوں کو فیشن کے نام پر یا ماڈرنٹی کے نام پر یا ایجوکیشن کے نام پہ بے پردہ کرتا ہے۔ نہیں، باپردہ رہو، مکمل پردہ کرو، حضرت زہرا کی طرح پردہ کرو، حضرت زینب کی طرح پردہ کرو، تب اپنے آپ کو مومن کہو، تب اپنے آپ کو مسلمان کہو۔ یہِ چھِ ساروی کھۄتہٕ بوٚڑ یُس اَسہِ دَچکہٕ چھُ، ساروی کھۄتہٕ بوٚڑ یُس اَسہِ صدمہٕ چھُ، وہ ہماری قوم کی بے پردگی ہے۔ کینٛہہ ؤری برونٛہہ کوٚرُکھ سٹارٹ اَکھ بیٛاکھ بِدعت اَکھ۔ یہِ گژھِ یاد تھاوُن جناب عالی، علماء آسَن، فضلاء آسَن، تعلیم یافتہ آسَن، ڈگری ہولڈر آسَن، آپ کے ہاتھ سے جو بھی کوئی چیز آپ اپنے کو امپورٹنٹ بنانا چاہتے ہو، اپنے آپ کو مشہور بنانا چاہتے ہو، اسی ضمن میں آپ کوئی ایسا کام معاشرے میں شروع کرو گے تو وہ شریعت محمدی کے خلاف ہوگا، سنت رسول کے خلاف ہوگا، تو وہ ایک بدعت قرار پائے گا۔ جیسی جیسی وہ بدعت بڑھتی جائے گی، جب آپ مرو گے، آپ کی قبر میں عذاب بڑھتا جائے گا۔ جب تک وہ بدعت زندہ رہے گی، وہ عذاب، پھر آپ بولو گے، "مجھے معاف کرو"، ایسا نہیں ہو سکتا۔ شریعت محمدی عقل پہ منحصر ہے، عقل، ایمان، معرفت، علم کے اوپر مبنی ہے۔ عقل کے خلاف، معرفت کے خلاف، علم کے خلاف، قرآن حدیث کے خلاف کوئی کام آپ شروع کرو تو آپ قبر میں پچھتاؤ گے اور بہت پچھتاؤ گے، پچھتاوے کا آپ کا وہ پھر اختتام نہیں ہوگا۔ اس لیے کوٚرُکھ اوترٕ پٮ۪ٹھٕ کینٛہہ ؤری گٔے، گژھان چھِ یِم وۄنۍ عریٖض ترٛاوٕنۍ، تَتھ تہِ بَنووُکھ پِکنِک، تَتھ چھُ گُپکار گژھان۔ گُپکار چھِ گژھان، تور تہِ چھِ لٔڑکہٕ تہٕ کورِ، أڑۍ چھِ گژھان بایکَن پٮ۪ٹھ لٔڑکہٕ تہٕ کورِ، أڑۍ چھِ گاڑٮ۪ن منٛز گژھان۔ تَتہِ چھُ گۄڈٕ سَمکھُن لٔڑکہٕ تہٕ کوٗر گژھِ اَکھ أکِس وٕچھِنۍ، تیٚلہِ چھُ تِمَن باسان۔ اِنسان چھُ نا شُمرَس ہیوٗ۔ یہ آدمی عمرو سعد جیسا ہے جو اپنی بیٹیوں کو فیشن کے نام پر یا ماڈرنٹی کے نام پر یا ایجوکیشن کے نام پہ بے پردہ کرتا ہے۔ نہیں، باپردہ رہو، مکمل پردہ کرو، حضرت زہرا کی طرح پردہ کرو، حضرت زینب کی طرح پردہ کرو، تب اپنے آپ کو مومن کہو، تب اپنے آپ کو مسلمان کہو۔ یہِ چھُ ساروی کھۄتہٕ بوٚڑ یُس اَسہِ دَچکہٕ چھُ، ساروی کھۄتہٕ بوٚڑ یُس اَسہِ صدمہٕ چھُ، وہ ہماری قوم کی بے پردگی ہے۔ کینٛہہ ؤری برونٛہہ کوٚرُکھ سٹارٹ اَکھ بیٛاکھ بِدعت اَکھ۔ یہِ گژھِ یاد تھاوُن جناب عالی، علماء آسَن، فضلاء آسَن، تعلیم یافتہ آسَن، ڈگری ہولڈر آسَن، آپ کے ہاتھ سے جو بھی کوئی چیز آپ اپنے کو امپورٹنٹ بنانا چاہتے ہو، اپنے آپ کو مشہور بنانا چاہتے ہو، اسی ضمن میں آپ کوئی ایسا کام معاشرے میں شروع کرو گے تو وہ شریعت محمدی کے خلاف ہوگا، سنت رسول کے خلاف ہوگا، تو وہ ایک بدعت قرار پائے گا۔ جیسی جیسی وہ بدعت بڑھتی جائے گی، جب آپ مرو گے، آپ کی قبر میں عذاب بڑھتا جائے گا۔ جب تک وہ بدعت زندہ رہے گی، وہ عذاب، پھر آپ بولو گے، "مجھے معاف کرو"، ایسا نہیں ہو سکتا۔ شریعت محمدی عقل پہ منحصر ہے، عقل، ایمان، معرفت، علم کے اوپر مبنی ہے۔ عقل کے خلاف، معرفت کے خلاف، علم کے خلاف، قرآن حدیث کے خلاف کوئی کام آپ شروع کرو تو آپ قبر میں پچھتاؤ گے اور بہت پچھتاؤ گے، پچھتاوے کا آپ کا وہ پھر اختتام نہیں ہوگا۔ اس لیے کوٚرُکھ اوترٕ پٮ۪ٹھٕ کینٛہہ ؤری گٔے، گژھان چھِ یِم وۄنۍ عریٖض ترٛاوٕنۍ، تَتھ تہِ بَنووُکھ پِکنِک، تَتھ چھُ گُپکار گژھان۔ گُپکار چھِ گژھان، تور تہِ چھِ لٔڑکہٕ تہٕ کورِ، أڑۍ چھِ گژھان بایکَن پٮ۪ٹھ لٔڑکہٕ تہٕ کورِ، أڑۍ چھِ گاڑٮ۪ن منٛز گژھان۔ تَتہِ چھُ گۄڈٕ سَمکھُن لٔڑکہٕ تہٕ کوٗر گژھِ اَکھ أکِس وٕچھِنۍ، تیٚلہِ چھُ تِمَن باسان یہِ چھُ ٹھیٖک۔ یَتھ جایہِ یِمَن مستوٗرات بٕتھِ یی، سۄ چھِ یِمَن باسان یِہوٚے نحوٗست چھِ، نعوذ باللہ۔ تہٕ گُپکار کیٛازِ چھُ گژھُن؟ زیٹھِ بَلُک نفر کیٛازِ گژھِ گُپکار؟ تٔمِس ییٚتہِ خۄشحال سر چھُ۔ سٲدٕ گَرُک نفر، تٔمِس ہا تَپٲرۍ جھیٖلِ ڈل چھُ، تٔمِس ہا تَپٲرۍ نگیٖن لیک چھُ۔ رٮ۪وایتَن منٛز چھُ آمُت، عریضہ ڈالو پانی میں، ایسے پانی میں جو متصل ہو پیچھے سے، یا کنویں میں ڈالو جو کنواں زمین کے پانی سے متصل ہو۔ یوٗتاہ نزدیٖک آسہِ تیوٗتاہ۔ مستوٗراتَن کَتھ چھُ عریٖض ترٛاوُن گژھنُے؟ تِمَن چھُنہ پَنُن مرد، تِمَن چھِ مرد موٗدمٕتۍ آسان۔ مستوٗرات نیران یِمَے سڑکہِ پٮ۪ٹھ، تِمَن کیٛاہ چھُ کَرُن؟ یہِ کَتہِ گوٚو شرمدار گَرٕ؟ یہِ کَتہِ گوٚو دیٖندار گَرٕ، ییٚمِس مرد تہِ نیرِ تہٕ زنان تہِ؟ واریاہَن چھِ زنانَے یٲژ نیران۔ یہ شریعت محمدی ہے یار، اس پہ خون حسین، خون حسین چھُ اَتھ منٛز سَگ لوٚگمُت۔ خون حسین سے اس کی سینچائی ہوئی ہے، پردہ زینب سے اس کا سایہ ہوا ہے۔ یہِ چھُنہٕ، یہِ تماشہٕ کیٛاہ مذہب؟ یہ شریعت محمدی تماشا نہیں ہے۔ اس کو تماشا بنایا تھا یزید نے، اس کو تماشا بنایا تھا بنی امیہ نے۔ أسۍ تہِ چھِ تماشہٕ بناوان۔ مستوٗراتہِ ہُنٛد عریٖض ترٛایہِ تٔمۍ سُنٛد بوے یا تٔمۍ سُنٛد مول۔ تٔمِس کیٛازِ چھُ پانہٕ گژھُن روڈَس منٛز؟ یہِ چھُ گژھان گُپکار۔ تَتہِ چھُ یِوان پِکنِک بَناوُن۔ گُپکار کیٛاہ چھُ؟ تۄہہِ چھُو نا نزدیٖک یارٕ، خۄشحال سر چھُ نزدیٖک، ڈل چھُ نزدیٖک، دٔریاے جہلم چھُ نزدیٖک۔ تو اس لیے اپنے یِم تہِ سٲنِس قومَس منٛز علماء چھِ، وہ کھڑے ہو جائیں اور تبلیغ کریں، اصلاحی کام کریں۔ ییٚتہِ چھِ کھوژان، لُکھ ما گژھن ناراض۔ بے وقوٗف، بے دیٖن، بے شرم، بے حیا لُکھ گژھن ناراضٕے گژھٕنۍ۔ سُے چھُ اصلی توشے آخرت۔ یِم لُکھ دیٖنَس مذاق کرن، ان سے ڈرنا نہیں چاہیے۔ ان کے خلاف آپ نبرد آزما ہوں، ان کے خلاف سینہ تان کے اٹھو اور اپنی بات، اس میں ایک فارمولا ہے، جاء الحق وزهق الباطل ان الباطل كان زهوقا۔ ییٚمہِ ساتہٕ صاحبِ حق تھوٚد وۄتھان چھُ، صاحبِ بٲطل چھُ پانے پسپا گژھان۔ ییٚتہِ چھُ سُہ حالت، ییٚتہِ چھُ بٲطلٕے کھڑا، حق وٲلۍ چھِ ژوٗرِ بِہِتھ۔ گوٚو اَمیُک مطلب، یِم چھِنہٕ صاحبانِ حق کینٛہہ۔ اس لیے آج سے آپ انشاءاللہ سوچ سمجھ کے اپنے گھروں کا نظام چلاؤ، معرفت، محبت کے سمندر میں تیراکی کرو اور اپنے نفس کی معرفت، جرات، ہمت کے میدان کے شہسوار بنو اور دین محمدی کو افتخار کے ساتھ آگے بڑھاؤ۔ دین محمدی فخر کی بات ہے، شرم کی بات نہیں ہے۔ شریعت محمدی کے حلال و حرام کی پاسداری کرنا شرم کی بات نہیں ہے، فخر کی بات ہے۔ اور روحانی کائنات میں، عقیدے کی کائنات میں آپ کی مدد صاحب و زمان کرتے ہیں۔ اس لیے پگاہ پٮ۪ٹھٕ یہِ گُپکار گژھِ سُہ نفر یُس گُپکارس نزدیٖک بسان، ییٚمِس یوٗتاہ نزدیٖک دٔریاو آسہِ، ادھر جائے گا، وہ تقویٰ ہے۔ تتھ منٛز چھُ صاحب الزمان علیہ السلام سمجھان، اس سے خدا راضی ہے۔ اپنے گھر کا دریا چھُ تہٕ 100 میٖٹرس پٮ۪ٹھ چھُ دریا، یہِ چھُ گژھان 10 کِلوٗمیٖٹر دوٗر۔ یہِ کۄس عقل چھےٚ؟ یہِ کۄس دیٖن چھُ؟ یہِ کۄس شرم چھےٚ؟ اتھ چھِ یِم ساروٕے کوٚرمُت پِکنِک۔ امام بار شبِ جمعہ چھُ آسان تَتہِ، تَتہِ چھُ پِکنِک آسان۔ امام بارس کیٛاہ چھُ وُکت، کیٛاہ چھِ سینکٹِٹی، سۄ چھَنہٕ تِمن پَیی۔ تِم نفر چھِ امام بارس نژان آسان، یِمن نہٕ کلمہٕ تہِ یادٕے چھُ۔ اس لیے جناب اعلیٰ، مہربٲنی تہٕ مہربٲنی کٔرِتھ ایسے کام کرو، ایسے اقدام کرو، تِم کامہِ دِیِو انجام یَتھ براتَس منٛز، ییٚمہِ سۭتۍ سانہِ قومُک عزت بُلند گژھِ، ییٚمہِ سۭتۍ سانٮ۪ن اہلِ بیتَن ہُنٛد پیغام لُکَن تام واتہِ۔ وہ کام نہیں کرو، وہ اقدام مت کرو جس سے کہ ہمارا سر جھک جائے، جس سے کہ ہمارے آل محمد کے بارے میں لوگ مختلف باتیں کریں کہ یہ شاید چھِ یِوان تِہنٛزی تعلیٖمات۔ نہ، صاحب زمانہ کو یاد کرو، امام جعفر صادق کو یاد کرو، مولائے کائنات کو یاد کرو، حضرت عباس علمدار کربلا کی شرم و حیا کو یاد کرو۔ تِم کوٗتاہ حضرت عباس علمدار کربلا سُنٛد سر اوس، سرِ مبارک اوس نیزِ پٮ۪ٹھ ؤسۍ تہٕ ؤسۍ پٮ۪وان۔ آپ ٹرائی ٹُو انڈرسٹینڈ، یِمن کوٗتاہ غٲرتٕچ تعلیٖم ٲس، یِمن کوٗتاہ غٲرت اوس، یہِ ہسا رگ و پے میں پیوستہ تھا۔ کہ خٲلی سرِ مبارک اوس یوٗتاہ غٲرت، سُہ اوس وٕچھان نیزے کی بلندی سے دیکھ رہے تھے، میری شہزادی زینب بے مقنع چادر ہے۔ اس نے وعدہ کیا تھا، میں ایسا برداشت نہیں کروں، تو گرتا تھا، خاک پہ گرتا تھا، خاک آلودہ ہو گیا تھا سرِ عباس۔ پھر اس کو گھوڑے کی گردن سے باندھا۔ اتھ چھِ ونان غٲرت۔ أسۍ چھِ زِندٕ، پننِس پانس ونان زِندٕ، غٲرتی، تمام چیٖز، مگر أسۍ چھِ برونٛہہ کنہِ پننٮ۪ن ماجٮ۪ن بیٚنٮ۪ن بے پردٕ تراوان مردن منٛز۔ کۭژاہ فرق چھِ۔ اس لیے انہی تعلیمات کو آگے بڑھاؤ جو تعلیمات ہم نے حاصل کی ہیں محمد و آل محمد علیہ السلام سے۔ والسلام ورحمۃ اللہ۔